کانسی ہند جناز نیران کانچ صدا نال دیوان کانش آسان وزرات نازمین یار میانی ایچ ملاقات ایچ ملاقات لگئی ایچ ملاقات نازمین یار میانی ایچ ملاقات اَمہِ علاوہ بیٚیہِ کیٚنٛہہ؟ اَمہِ علاوٕ تہِ وَنہٕ بہٕ، مےٚ چھُ تھوڑا آز مطلب صحت چھَنہٕ ٹھیٖک، صحت چھَنہٕ ٹھیٖک، ہوٚٹ چھُنہٕ پَکان صحیح. کیٚنٛہہ بَچپَنٕچ کہانی مطلب یِتھ کٔنۍ کہِ أسۍ اَکثر ٲسۍ اَسہِ بَچپَنَس منٛز آسان، سۄ چھِ واریاہ کۄکَر آسان أمۍ کھیٚنۍ ییٚتہِ. ہاں ہاں بِلکُل سَر، سۄ کہانی تہِ تاکہِ مطلب لُکھ چھِ چاہان بوزُن یہِ. ہاں مطلب یِتھ کٔنۍ ژٕ بہٕ وٕنکٮ۪ن بِہِتھ چھِ بَچپَنَس منٛز چھِ وٕنکٮ۪ن کیٛاہ آسہِ تُہٕنٛز عُمر؟ میٛٲنۍ عُمر چھِ وٕنکٮ۪ن لگ بگ اَٹھٲتی قریٖب. اَٹھٲتی قریٖب، مطلب بَچپَنَس منٛز چھُ واریاہ بَچپَن چھُ اَسہِ اِکٹھا گُزورمُت، مطلب کۄکَر چھُو تۄہہِ سٲنۍ واریاہ کھیٚمٕتۍ. سُہ کیٛاہ سیٖن اوسُہ کۄکَر کھٮ۪نُک؟ سُہ اوس سیٖن مطلب بہٕ اوسُس تۄہہِ نِش آسان، بِلکُل کٔلیر کَتھ چھِ. اَنکَل جی یَس ٲسۍ کۄکَر واریاہ آسان، بِلکُل کۄکَر ٲسۍ آسان واریاہ ٲسۍ. بہٕ اوسُس تنٛگ یِوان تِمَن مطلب جمع کٔرۍ تِمَن پھل ترٛٲے بہٕ اوسُس تھوڑا تنٛگ گژھان، اِسلیے سوٗنٛچ مےٚ تِژھ گَرِ تَتہِ اللہ تعالیٰ کٔرِن معاف، مےٚ لٲج اَکھ ذِکر، مےٚ سُہ ذِکر سُہ سیٖن چاہان درشن وٕچھِنۍ. بِلکُل، تہٕ مےٚ لٲج کیٛاہ آسوٕ تۄہہِ وَنان سُہ اللہُ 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 مطلب یِتھ کٔنۍ ذِکر چھِ یِوان، کٲنٛسہِ چھُ جِن رَٹان تٔمِس چھِ تھپھ گژھان تَمِچ، سُہ چھُ پَتہٕ تَمی آیہِ سۭتۍ سُہ مطلب اٮ۪کٹِنٛگ کَران. مےٚ اوس تَتھ منٛز طٔریٖقہٕ اٮ۪کٹِنٛگ کَرنُک، بہٕ اوسُس تِم طٔریٖقہٕ. پَتہٕ اوس اَنکَل جی وَنان ہے یہِ روٚٹ جِنَن، تہٕ فَلٲنی جایہِ چھُ آسان جِن کُلِس تَل، یہِ روٚٹ تٔمۍ جِنَن، وۄنۍ چھُ تَتہِ. مےٚ ٲسۍ پِرٛژھان یِتھ کٔنۍ جِن وَن سا ژےٚ کیٛاہ گژھی تہٕ ترٛاوُن یہِ یَلہٕ، تہٕ اَنکَل جی اوس دَپان تَتہِ چھُ کۄکُر مارُن کِنہٕ بیٚیہِ کیٚنٛہہ. بہٕ اوسُس یورٕ جواب دِوان ہاں تَتہِ چھُ کۄکُر مارُن، بَس ٲسۍ کیٛاہ اَکھ اَکھ کۄکرا خَش کَران تہٕ تَتہِ تِم زنٛگہٕ کَلہٕ وَلہٕ ترٛاوان تُڑی تہٕ کۄکَر ٲسۍ کھٮ۪وان گَرِ، بہٕ تہِ اوسُس کھٮ۪وان آرام سۭتۍ. تہٕ یہِ چھِ مگر بیٛاکھ سیٖنا تۄہہِ ہیٚچھنووُ نا سُہ تۄہہِ سۭتۍ پَتہٕ مےٚ تہِ سُہ، پَتہٕ ہیٚچھِو مےٚ نِش تۄہہِ تہِ سُہ. مطلب اَکثر اوسُس پَتہٕ بہٕ تہِ کَران تِتھ کٔنۍ ہاں، پَتہٕ ییٚلہِ کۄکرٕ سٕنٛز ضروٗرت پیٚیا تہٕ ذِکر ٲس لَگان، ذِکر ٲس لَگان، کۄکُر ٲسۍ کھٮ۪وانٕے کھٮ۪وان، کۄکُر ٲسۍ کھٮ۪وان ہر دوٚیمہِ دۄہہِ، دوٚیمہِ دۄہہِ ٲسۍ کۄکُر اَکھ اَکھ کھٮ۪وان، کھٮ۪وانٕے کھٮ۪وان. چلو شُکریہ، بہت بہت شُکریہ وقت دینے کے لیے منگو. شُکریہ سَر.